السلام علیکم دوستو آج چھس بہ آمت ڈسٹرک اننت ناگس مز ڈسٹرک اننت ناگس مز مے ست اخ سٹوڈنٹ اس سکاسٹس مز ایم ایس سی کران یمس سٹوڈنٹن پن پڑھائی سست اخ اصل اخ انٹرپرنر یونٹ کھڑا کورمت یہ نرسری وپدان تو تک مز تہ خوشی ہن کت کہ یہ کیوی وپدان کیاز کہ کیوی ہن گو ویسے زیادہ کلچر یت کھڑا پریت کس وی شوق کہ بہ وپدا اخ یا زو کیوی تھا بہت گرس مز کت کن آو امس یہ پرنس دوران یہ آئیڈیا دماغس مز یہ زان سوری اس امس سٹوڈنٹ اس سکاسٹ کس گڈ ون تہ تہ کی پن ناو مے ناؤ گو ہر جبین بس ایم ایس سی اکنامکس ایگریکلچر اکنامکس کر سکاسٹس مز تہ کت کن آو یہ آئیڈیا یہ کیوی وپدان کیوی نرسری بنا اس گڈنک پہ آئیڈیا اس میں گڈنک پہ یہ بزنس آئیڈیا پڑھائی سست کر بزنس تو تھوڑا پن تاز انسان گھس زیادہ ڈپینڈنٹ روزن کی تاز دہ کھو دہ خرچہ بڑھان بہس نظر زیادہ گرکین پہ پیون کیون پہ میری سٹارٹ کور مطلب تھوڑا تھوڑا میں نے سٹارٹ کیا بزنس تو بہ روزس نیو تیوتہ ڈپینڈنٹ گرکین پہ کی پتہ سوچ میں نرسری بیسٹ اخ آپشن بزنس خطرے تاز اس ماحول تیتھے مطلب انوائرمنٹ تھی اصل روزن تمہ حساب سوچ میں اس ساری یہ شفٹ کر مطلب ہائی ڈینسٹی پلانٹنگ سسٹم کے لیے تو مے بنو سی یم حساب مے مارکیٹ سٹرکچر وچھس تمہ حساب وچھ مے ڈیمانڈ چھ کیوی یس واریاہ زیادہ تکیاز اس اگر آز وچھو اس اگر مارکیٹس مز چھ گژھن تت چھ کیوی چھ اس پر مطلب ز کیوی چھ اس گژھن 50 روپیز 60 روپیز مطلب سچ اخ گژھن اس 30 روپین 50 روپین تمہ حساب چھ سوری یس سری یتہ کشیر ہند یسن تکیاز یان اس یاک یہ ہاو یارڈ ویرائٹی یان یور انک یتہ گئی اصل پٹ گرو ادرا اصل پٹ فروٹ مطلب سکاسٹن تہ کر پان ات پٹن ٹرائی تن لوگ سارے پہ شوق کہ اس گھس پنہ گھر وپداؤن کیوی اخ نت زل گھس توتہ آن یہ ڈسٹرک اننت ناگس مزے باقی ات گرافٹنگ کرنے اس میٹیریل سیل خطر تھومت باقی اسان پالی ہاؤسن مز تھومت سٹور آ ونکین اس سیل خطر تھومت اس تھومت زیادہ ونکین یہ نرسری والی تاز نیکسٹ ایئر خطر تھوان بروٹ نیت تھوڑا سائز تھوڑا لاکٹ پہم مگر ونکین زیادہ نرسری وی پریفر کرن یہ اچھا پہ میل تو فیمیل لگان بیچ ات تیوتہ پی خرچ کر کھاد واد بالکل ونکین کس ڈیٹس مز اس ہفتہ تھومت سیل خطر تو ہکین یور یت اشش پور ات ون یت ایریا سنس اننت ناگس مشش پور اننت ناگ ہکین اس کانٹیکٹ کر سون کانٹیکٹ 6005755787 کن تاتن آپ کھانا پلانٹنگ مٹیریل سہ ایویلیبل گھر بیک گراؤنڈ ایگریکلچر مگر یوتا مطلب فارورڈ تیزہ چیزن ہنسی پتہ کی لیکن یل بہ سکاسٹ یونیورسٹی مز گئیس تت وچھ مے کیا حساب کتاب کت پہ کیا کرن کت پہ کیا پز کر مے دوپ اگر اس ایگریکلچر کرنے اس کیاز کرن ات تھوڑا مطلب تھوڑا الگ سے یت مز اس اصل فائدہ تی بیس نو مطلب اس نیو انوویشن اس نیو مطلب اس کڑمت ات مطلب پلانٹس وغیرہ اس کیاز کرن تم ایڈاپٹ اگر اس ٹونٹ کل واونے اس کیاز کرن سو ٹونٹ کل ایڈاپٹ کی اس اس فائدہ تی دی بی دی جلدی اس فروٹ تے اے سٹوڈنٹ سکاس پران سکاسٹک منڈیٹ اس کی اخ فارمر گس بن ترقی اخ فارمر بالکل تمس گس اخ اصل ٹیکنالوجی مطلب مے وار وچمت زن مشروم فارمنگ کران فش پالن کران یا اتھے کن تہد وچ تھی کیوی وپدم کیوی نرسری یمن ہند فائدہ کس چھ کس انسان روزگار چھ یمن مز ٹھیک ٹھاک بالکل مے باسان اس یمن چیزن کن کر ات نہ کی صرف ات خطر کی اس تہ بزنس پن تھوڑا ایگری بزنس سٹارٹ کر مطلب اگر تم زیرو پہ کر سہ سٹارٹ سہ گھس نہ نقصانس مز ایون کہین اگر نہ تمس تیوتہ فائدہ تی کہین مگر نقصانس مز تہ گھس نہ کہین اس اس یہس اس سٹال ترومت اس پن یونیورسٹی مز اس آو تت اصل فائدہ شکر خدایس کن اس گئی واریاہ پریکٹس مطلب اس وچھ کم حساب کتاب چھ مارکیٹ تت چیزس کن وچھت ان مے ونکین مطلب وپدے مے یہ کیوی تاز کیوین ہن ڈیمانڈ واریاہ زیادہ اویلیبل ونکین زٕ ہتھ پیئر مطلب زٕ ہتھ میل فیمیل ونکین سیل خطر اویلیبل اگر وی خریدار سپوز بہت خریدار
مےٚ چھِ ضروٗری میل فیٖمیل اَتھ سۭتۍ آ بِلکُل ضروٗری تِکیازِ اگر أسۍ اَکوے نِمو بیٚیہِ چھُ اَسہِ گۄڈنیُک چیٖز کَسٹمَرَن سۭتۍ چھِ وٕنیُک تامَتھ واریاہَن کَسٹمَرَن سۭتۍ گوٚو یہِ تہِ دھوکہٕ کہِ تِمو نی کِوی پِیَر نی تِمو زٕ مگر تِم ٲسۍ دَپان پَتہٕ اَسہِ ہَسا اوس تِمَن اوس نہٕ پھلٕے نیران کینٛہہ تِکیازِ یا ٲسۍ تِمو آسان صرف میل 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 نِمٕتۍ یا ٲسۍ آسان تِمو صرف فیٖمیل فیٖمیل نِمٕتۍ مگر اَسہِ کوٚر نہٕ ییٚتہِ تہِ حِساب کِتاب کہِ اَسہِ چھِ ییٚتہِ آلریڈی تھوٚمُت کٔرِتھ الگ میل کُس چھُ فیٖمیل کُس چھُ سُہ حِساب مطلب سُہ دھوکہٕ گژھِ نہٕ اَسہِ کَسٹمَرَس سۭتۍ گژھُن کینٛہہ حظ دوستو یِم ٲسۍ اَسہِ سۭتۍ اننت ناگ پٮ۪ٹھ سٲنۍ بیٚنہِ یِمو ووٚنوُ تۄہہِ ویٚژھان کہِ مےٚ کِتھ کٔنۍ کٔرِو کِوی فارمِنٛگ مےٚ کِتھ کٔنۍ کٔرِو سٹاٹ یِم چھِ پَرنَس دوران یِمو چھُ ایم ایس سی وۄنۍ کَمپٕلیٖٹ ہیوٚتمُت واتُن تہٕ اَتھ سۭتۍ سۭتۍ چھِ یِمو پَنُن اکھ بِزنِس کھڑا کٔرمٕژ تہٕ یِمو چھِ وَنان کہِ اَگرے کانٛہہ شوقیٖن آسہِ کانٛہہ کوٗر تٔمِس ہیٚکہٕ بہٕ باضٲبطہٕ ٹرینِنٛگ دِتھ کہِ ژٕ ژٕ ہیٚکَکھ یہِ وۄپدٲیِتھ یہِ نرسٔری تہٕ آز ٲسۍ أسۍ آمٕتۍ ڈِسٹرک اننت ناگس منٛز تہٕ اُمید چھم تۄہہِ آسہِ أزِچ اِنفارمیشن پسنٛد آمٕژ دِیِو أزکِس ویٖڈیوَس منٛز اِجازت السلام علیکُم